السلام عليكم ورحمة الله وبركاته نحمده ونصلي ونسلم على رسوله الكريم أما بعد قال المؤلف رحمه الله القياس القاعدة الأولى القياس حجة من الحجج الشرعية القاعدة الثانية لا قياس في مقابل النص القاعدة الثالثة القياس لا يصار إليه إلا عند الضرورة القاعدة الرابعة يصح القياس على ما ثبت خلافا للأصل القاعدة الخامسة القياس صحيح مقدم على الحديث الضعيف القاعدة السادسة قول الصحابي الذي لم يخالفه صحابي آخر مقدم على القياس القاعدة السابعة الحكم يدور مع علته وجودا وعدما القاعدة الثامنة العلة لا تثبت إلا بدليل القاعدة التاسعة لا يصح التعليل بمجرد الشبه في الصورة القاعدة العاشرة لا قياس في العبادات الله تعالى سكون جهام دي مسيت مجلس اندر وی اکل جمع کر مگر اش دور دور اس کد گئی جمع جمع گویل اس نزدیک نزدیک اسو رسول الله صلی الله علیه وسلم برسن بے شمار درود و سلام یزن سون مسلسل کلام چو سو شو اصول الفقه علی منهج اهل الحديث اهل الحديث هندس منهج اسپیکٹ اصول فقه بباویات فقه گو سمجھون اسلام اسمان شمنا فقه دین چو دلیل و اندر دین مسائل کرن اصول فقه شمنا تیمن قائدن تا قانونن یمن قائدن تا قانونن جس بنیاد اسپیکٹ اس یمو دلیل و اندر یعنی دلیل اس مراد قرآن و سنت اک بیانا تمو اندر کڑو پنی زندگی خاطر احکام اک انسان یوزن مسائل کڑی امو آیات و اندر احادیث و اندر تمیز گسن آسین زرایا وسائل اسباب تم اسباب چھ یم قواعد قوانین اگر اک انسان یمو قانون و قاعد و اصول و ورائی قرآن و سنت اندر مسائل کڑنے بہی تم سن شر آس تم سند خیر کھت زیادہ تم سن گمراہی آس تم سند ہدایت کھت زیادہ تم سند فساد آس تم سند صلاح کھت زیادہ ات پٹھن چھ کتاب تہ شاہد یم لوک لیکھان چھ علمی مسائلن مز مگر اصولن ہندی بنیاد ورائی تہند حال تہ سوئی آسان ات چھ سون اس گراؤنڈ ریالٹی چھ زن امت چھ سو چھ گوا کہ یس زن اس وچھان چھ اتھل پتھل یتھ اس ونان چھ امت مسلم اس مس دینی مسائل ہندس بارس مس تمیک اک بوڑ بار وجہ چھ یہ کہ یم زن قرآن و سنت نشن اس استنباط کرنے یوان چھ مسائل کڑنے یوان چھ اصولن ہندی واقفیت ور ظاہر کات چھ کہ اگر تھی کانس تہ عام مسلمانس پرسو طالب علمس سہ ون اور یہ جواب قرآن مجید چھ پارن حدیث شریف چھ پارن بس مسئلہ گو ختم ام پتہ چھ پتہ امہ اندر مطلب مسائل کڑن تر اندر چھ نہ سہ نہ قواعدن ہنز کان رعایت ضروری سمجھان یہ عام حال یل سہ قواعدن ہنز پابندی نش آزاد گو سہ پن انداز انمان مسئلہ کڑان یل پتہ پریت کان انسان پن انداز تو پن انمان مسئلہ کڑی تفرق بازی گژھہ عام یس زن ونکینس تفرق بازی عام چھ اک بوڑ بار وجہ چھ تت یمن اصولن ہندی رعایت ورائی مسائل مستنبت کرن یعنی قرآن و سنت مز کڑن اصول فقہس پیٹھ چھ مختلف انمان لیکھنہ یوان تمن مز چھ ساروی کھوتہ بڑ زٕ طریقہ تمن مز چھ اک طریقہ یس زن مسالک اربعہ یم زن مذاہب اربعہ تمن اس ونان چھ ژور مسلک
تمن اندر یوزن قرآن و سنت اندر مسل کڑنک قواعد چھ تم چھ لیکھنہ یوان بیاخ طریق چھ سو یت اندر مؤلف ژورو مسلکو منز کن مسلکس منز پابند چھن روزان مگر پابند نہ روزنک مطلب چھن کہ سو چھن یمن ژون مسلکن منز یم زن رائج چھ اصول تمو نش کیا چھن سو استفادہ کران یا کن جائے کیا چھن تمے قوانین سو برونٹھ پکناوان تم چھ پکناوان سو یا یہ چھن کہ سو کیا چھ مخالفت کران یہ درامت یعنی مثلا بعضی چھ گسان شک شاید ییم سات اس مثلا علی منہج اہل حدیث ونان چھ اس بعضی شک گسان شاید کہ اہل حدیث و علاوہ یہ کینسا کورمو سو سورے غلط اہل حدیث تت شیرنے خاطر یا تت مخالفت اس خاطر پکان یہ سوچن سون چھ غلط الحمدللہ تمام علماء اہل سنت من منز ساروی کھت اہم چھ یمے مذاہب اربع یا مسالک اربع ہند علماء تمو چھ مطلب قرآن و سنت نشان اصول تو قواعد ہندس بنیادس پہ مسل کڑم تمو سی الحمد للہ اخ بوڑ بار خر عام یت امتس مز مگر زن اہل حدیثن ہند طریق سہ بہرحال بہتر تت کیا وجوہات بہتر آسنک تم انسانس تیل ننان یل تم گڈ آسن یمن مذاہبن ہند اصول پرمت پت پر اہل حدیثن ہند اصول تیل کر سو مقابل تو موازن یل اخ انسان مثلا یہ عام پہ ونان یہ ہم نش بہتر یہ ون سو یمس دشونی چیزن پہ نظر آس یس نا ون یس اکسی پہ نظر آس سو کت پہ کر بیس مقابل تک سو یس نا دویو مز اکس پہ نظر آس سو ون ہاں بازے دشونی یم بہتر بازے ون کن کہیں چھ بہتر اس لیے یم سات وچان اہل حدیثن اصول الحمد للہ فک کس بارس مز یم غیر اہل حدیث تہ ام چیز باز اعتراف کران زن تہ باز بک اگر تم کتاب آسن پرم اجتہاد و تقلید کس بارس مز تت مزن اس نیران تم گواہی یت مزن غیر اہل حدیث اہل حدیثن ہند اصولن تو قواعدن ہند زیادہ بہتر زیادہ مضبوط زیادہ درست آسنک تم اعتراف کران گواہی دیوان تو ون یوزن اس اہل حدیثن ہند قوا اصولن ہندس بارس مز پران ازیک یوزن سون مضمون چونکہ ات یوزن مقدمس مز میں عرض کریم کلام یم چھ پتھ کن تہ مختلف مجلسن مز گزریمت تو کوشش یہی کہ یوزن یہ سلسل چھ یہ پکناو اس برونٹ ازیک یوزن امس شک چھ سو چھ قیاس یل اس قیاس کت کرو بیین تمے کت یم زن ام برونٹ اجما کس بارس مز آئے آغازس مز قیاس کس بارس مز تی گوڈنچ کت یہے اگر تھی کنسی غیر اہل حدیثس پرسو دس اہل حدیث سندس بارس مز کیا چھ ژے اشکالات تم سن گوڈنک جواب یعنی تم سندیو جوابو مز اس اہم جواب یہ تہ سو دپی اہل حدیث قیاس چھ زبردست ضرورت پیوان دینس مز مگر اہل حدیث چھ قیاس مانو اچھا ون زن دپو ٹھیک کتہ پتہ اہل حدیث قیاس مانان یہ کیا ونان کت بنیادس پہ ونان کہ اہل حدیث قیاس مانان قیاس قیاس کس بنیادس پہ کت قیا بنیادس پہ ونان کہ اہل حدیث قیاس مانان گڈنتھ یہ آسان عام پہ یہ اس تہ مطلب کمزوری یل تس کنس متعلق اس بناواں اخ سو نظریہ تصور بناواں پان یا اس زن عامس مز رائج آسان اس تہ تھف کران مطلب کن تہ چیزس خاطر زاننے خاطر یا کت کرنے خاطر ضرورت اس پڑھاو گوڑ تہذ کتاب اگر اخ نفر دپہ مے پر اہل حدیثن ہن اصول فک چی کتاب تتہ درو نی مے کن جائے قیاسک لفظ یا درائے تتہ قیاسس مخالفت ام سن ونن چھ قابل قبول مگر ون آس نم اہل حدیثن ہند اصول فک کان کتاب پرمس اخ کتاب تہ آس نم پرم پہ دپ اہل حدیث چھ قیاس مانان دپوس کیاز دپ تاز مے وچھ اہل حدیثن زن کتابن مز قیاس لیکھت دپوس ٹھیک وچھو تہ دپ مے وچھ تہذ کتاب کان یہ پوز ونان مگر یہ پوز چھ پور خطر خطرناک پوز
یہ چھ ونان پوز تکیاز یم چھن کہین وچھمت بہرحال یہ چھ پروپیگنڈا آسان یہ صورت حال مگر المیہ چھ یہ ون چھ اہل حدیث سن مسئلہ گڈ بعد اہل حدیث تم سات تم ست کت کرو مطلب اصول فک یا مسادر شریعہ یا مسادر و تلقی یت ونان چھ سورسز آف شریعت شریعت ایک مصدر تم دپان قرآن و سن اگر دپو قیاس دپان ہاشا وک اللہ قیاس یہ چھ یہ دینس منچ عام انسان چھ بیس ونان تہ دینس منچ قیاس چلان چھ ونان عام انسان ون پہ عام پہ چھ اہل حدیث تہ ونان اہل حدیث یل ونان چھ یہ چھ ام سن پرابلم یہ کہ یہ سن پہ سہ ناوک اہل حدیث تو کن جائیں چھ امس باسان تھوڑا پنس حنفی بایس یا غیر اہل حدیث بایس نش کن جائیں کور میں الگ پہن کی سا تو امس باسان بہ گوس اہل حدیث بس یل کہ زن امس بنیاد یہ گھس اس پتہ آسن پریت یس تہ کان نظریہ متعلق تو یسو زانو گڈنیت چھ ضرورت اس زانو تمیک اصول چاہے کن مذہب کس بارس مز آسن چاہے کان مزید نظریہ آسن اندرون اسلامک اندرونی آسن یا بیرونی آسن یس تہ کان نظریہ زاننچ اس کوشش کرو اس دفعہ وی سمجھاو اس گڈنیت گھس ام کن اصولن تہ قواعدن پٹھ نظر اس آسن المیہ چھ یہ کہ اس چھ کیا مطلب کی تم فرو یا تم یتھ ونو تم پن وتھر رٹان تمہیں سی کلس متعلق حکم لگا یہ زن سن غلطی تو اہل حدیث سندس بارس مز اگر اخ انسان ون ہا امس گھ آن اصولن ہن زانکاری یم سات اس وچان اہل حدیثن ہند اصول فک کس بارس مز کتاب تت نیران یم ثور مساجر و تلقی قرآن و سنت یم زن اساسی ام پہ ثانوی یا یتھ ونو فر ای تم گو اجما تو قیاس اجما کس بارس مز زن مے وون برو تہ ان مختلف سبجیکٹن متعلق یم اس یت قواعد پڑھان یہ تین یہ بے شمار ون ٹائٹل سمجھن خاطر زن بنیادی قواعد اکس بگنرس گھن آن پتہ تم یت نسن جمع کرنے کوشش کر باقی چھنہ یہ مطلب یہ زن بک لیکھنا آمت تمہ مز تہ اخ سلیکشن اخ نت تت مز تہ تشریحس مز اس مؤلفن تت تر کر تشریح توضیح و اصول فک تت مز تمو مزید قواعد جمع کرمت اس لیے یہ بالکل قواعدن ہند اخ بنیادی تعارف ام سی اخ تھوڑا اس گھس واقفیت کہ کیا چھ دم چیز یہ کھلے اس سان خاطر یہ اخ دفتر اخ یت مز اس پہ بحث طالب علم شوقین بنن وسن ہچن تو ان شاء اللہ یہ خیر سہ اختیار کرنا کوشش کرنا رب کر سارے اصل ہدایت ام سات وچو قیاس گو گڈنچ کت گئی یہ ثابت کہ اہل حدیث الحمد للہ قیاس قائل گڈنچ کت یہ تو ات ست ست یہ کہ زن کان بوئے ونان کہ اہل حدیث قیاس قائل یا تو ات نسن وجوہات یل وچو گڈنیت ونو غلط فہمی وجوہات یل وچو یا تو تم اہل حدیثن ہند اصول فک بکس پرمت تو تت نس دمو تمس دعوت سے وچ کتاب دم چیز اس زن وجہ ات آسان تتس کنس اہل حدیث ستن واسطہ پیمت یس نظات خود پن قواعدن ہن پتہ آسان تت نس تہ ونو امس برابر تتھے پاٹ یت پاٹ آز غیر مسلمس ونان کہ اسلام مطلب اسلامس پہ حکم لگاؤن خاطر پی ٹھے قرآن و سنت پارن نہ کہ ازیک مسلمان وچن اتھے پاٹ ونو امس تہ یہ بد قسمتی مگر ون خاطر مجبور دپس اگر ٹھے اہل حدیثن ہند اصول وچن ٹھے وچ اہل حدیثن کتاب ضروری چھن کہ پریت کانہہ اہل حدیث آس پنن اصولن واقف آسن گوس تکیاز یہ اخ علمی دعوت یہ ریڈی میڈ مسلہ کی یہ مطلب محنت مسلہ مگر المیہ چھ یہ کہ آ واریا لوگ ات ستن تم وابستہ نہ مطلب امک اگر اس وچو آگاہ سہ ہچو تو پھر یل ام نشن کھا انسان یپاری آس سہ کر پہ باقی اصولن تو قواعدن تو قوانین المیہ چھ یہ زن تھی سری پان تہ زانان اہل حدیث تو غیر اہل حدیثن ستی مطلب یت ونو سنا سنایا ہور دپان یہ تقلید مانان یور دپو سہ کیا چھ تیل مانان تو وچو مطلب تقلید نہ ماننس خاطر علم ضرورت یہ عجوبہ اخ انسان آس نہ تمس علم بیس ہور دپان الحمد للہ یہ گھس اس برو کن واضح تمام اہل علم یت چیزس پہ متفق کہ یس انسانس نہ علم آس تمس تقلید کر
مگر یہ انسان دپان بہت تقلیدی کران وہ کہس کرن کت پہ تقلیدک تھی انشاء اللہ یت مزہ چیپٹر آ تمہ سات گھن چیز تہ دور کہ یہ پز پہ کہ اہل حدیث سن تقلید مانانی یا تقلیدک کیا صحیح مانش وغیرہ تمہ سات یہ کت عجیب یہ کہ اہل حدیث دپان بہت تقلید مانان گو اصل امی مطلب گو یہ مانا علم دپس علم کس بارس مز کیا چھ ہیچان تو کران دپ کہین توے چھس بہ عرض کران بازی یمن مجلسن مز تو تھی ہوں انشاء اللہ اصل پہ کت سمجھت تہ بروٹ تہ پکنوت اس اہل حدیث علم ورائے آس تم سند کھت مقلد بہتر وجہ وجہ سخص یہ دپان بہ لاگ بازر لباس نا ستھی ٹھیک وی مطلب ضروری سوری تک غلط آسان تتہ چھ رت لباس تسان یہ بہ لاگ یہ بہ لاگ ہا پن مزاج یہ حض یہ سوت گو ٹھیک مگر گو یہ لاگ نہ ریڈی میڈ کی ون اگر نہ ام ست لوگ کہین ام پتہ بیوٹ یہ لباس ورائے اتنس کس بہتر یم ریڈی میڈ لوگمت آس اگر تر مز کی خامی کوت یا ام سند حساب یا سانے حساب باس کہ یت مزھ حسن قبو یت ونان خامی کمزوری چس تو چلو مگر کم از کم توت ساتر توت کم از کم لباس اس لیے یہ تم انسان سند خاطر اس زن یہ سمجھان کہ نہ تقلید نہ علم سورے رب کن اس سارے اصل ہدایت اسمو مضمون اس کن قیاس قیاس کس بارس مجھے گوڈنچی کت زان اس مخالفت ات کران تم سندس مخالفت پت کنتھن بیاکھ اخ جہالت دپ اس قیاس کیا دپ گئی رائے قیاس ہسا گو رائے تو رائن پہ کیا پکو اس دینس مز کس رائے کت بن حجت یل کس قیاس اخ رائے بیا مان تو تھی اگر اس تھی تو بہ ونو کھانا کتھا یہ رائے یم گئی رائے یم لگن نا کنی مگر قیاس یہ ٹیکنیکل ٹرم اخ اسلام مز یہ پریت کت کی اگر اس سارے اگر کن تارس مز کت کرو مطلب یوں ہی یم سات کت کرو تم رائے مگر یل یت فنس مز کت کرو یل تمکو اصولو مطابق کت کران آسو سہ پتہ رائے ون مثلا تہ مزن شخص انجینئر زی زن تل کھانا مسئلہ یتن سوال دپ ونو سا یت متعلق اس تم فنک تہ ونو واریاہ کی کت مگر اس مز اس ونو یوں ہی سان رائے تر بارس مز مگر اس سو کت سہ کر کت تم سز رائے آس نا سو رائے کی اس یہ سن رائے سہ آصولن تو قوائدن متعلق کت کران یہ دینی اسلام مز فرق رائے تو قیاسس تو اکس عام انسانس مغالت یہ گھان سہ دپان قیاس گو رائے تو رائے کت لگان دینس مز تر بجائے ام سات وچان قیاس اس قیاس ڈیفنیشن کمس کمس پتہ سہ تل ات تھوت سہ گو اخ مجھے امچ ٹھیک ہے آپ نے اس کا لفظی ترجمہ بولا ٹھیک ہے اینالاجی ات ونان یہ گو اصل مگر مسل امچ شرعی ڈیفنیشن گوس کان سا ون ات تھوت تل قیاس کت ونو کی پرواہ ان شاء اللہ یہ پہ تھی ات متعلق ونکس چلو یہ ٹیکنیکل مطلب بی اگر کس پورمت آمی چونکہ زن ٹرم تھی فرمو تھی اصل مطلب تہ کور کوشش ات مطلب سمجھت اس سمجھا مگر تہ پانس پتہ ات پن اخن تو یم سات قیاس وچو قیاس متعلق ونان الحاق فرع باصل لعلة جامعة بینهما الحاق کس قشرس آس نا پائے الحاق کیا گو الحاق الحاق گو ملاون کھانا چیز کن سکسیشن ات ون فرع باصل فرع فرا گو شاخ برانچ کن چیز بی اصل اصل گئی تمیک مول تمیک جڈ لعلت کان وجہ علت کن جائے ونان کمزوری یتنس ونو یت سبب کان سبب جامعت اس جمع کران بینہما تمن دون کان فرا رلاو اصلس ست شاخ رلاو یا لنڈ رلاو مولن ست
کُنہِ وجہ کِنۍ یُس وجہ تِمن پانہٕ ؤنۍ جمع چھُ کران أسۍ چھِ وَنان قیاس. گوٚو قیاس یُس أسۍ عام پٲٹھۍ وَنان چھِ أسۍ کیاہ چھِ وَنان عام قیاس راے دِنۍ. تَتھ رایہِ منٛز چھَنہٕ آسان پابندیا کِہینۍ، نہ چھُ تَتھ کانٛہہ مقصد تہِ بَزے آسان، راے چھِ فضوٗل تہِ آسان. مگر یُس زَن یہِ قیاس چھُ، قیاسَس چھُ مقصد اکھ. مِثال کے طور پر اگر مےٚ کانٛہہ شخص ییٚتنَس بیٚکِس گِلاسَس منٛز اَنہِ ترٛیش، بہٕ کَرٕ یَتھٕے پٮ۪ٹھ دِمہٕ ہا بہٕ مِثال علاقہٕ کیٛاہ گوٚو، یہِ نہ قیاس کیٛاہ گوٚو، یہِ چھُ اَصٕل مےٚ نِش یہِ ترٛیش گِلاس، تِکیٛازِ یہِ چھِ بُنیاد، یہِ ووت مےٚ نِش گۄڈَے وغیرہ وغیرہ. وۄنۍ ییٚلہِ بیٛاکھ ترٛیش یی سُہ بَنے فارا، یہِ چھِ حظ واضح، یہِ چھُ اَصٕل مےٚ نِش، اَصٕل گوٚو بُنیٲدی، یہِ چھُ مےٚ نِش بُنیٲدی ترٛیشہِ گِلاس. وۄنۍ یُس بیٛاکھ ترٛیش گِلاس مےٚ نِش آیا یی، یہِ چھُ فارا یی، یہِ آو پَتہٕ یا وغیرہ مُختلِف کَرٕ بہٕ تَتھ منٛز، ییٚمہِ نِش تَتھ دوٚیمہِ درجُک دِمہٕ بہٕ قرار. مگر وۄنۍ چھُ مےٚ سُہ رَلاوُن یَتھ سۭتۍ، مےٚ کیٛاہ گۄڈٕنٮ۪تھ چھُ ییٚتٮ۪تھ وٕچھُن مےٚ کیٛازِ چھُ سُہ یَتھ سۭتۍ رَلاوُن، ییٚمہِ غرضہٕ خٲطرٕ بہٕ چَمہ یہِ تہِ کِنہٕ سُہ تہِ کِنہٕ نہ، مِثال اَمہِ غرضہٕ خٲطرٕ چھُ مےٚ سُہ یَتھ سۭتۍ رَلاوُن. وۄنۍ ییٚلہِ بہٕ سُہ یَتھ سۭتۍ رَلاوٕ، مےٚ گوٚژھ کیٚنٛہہ وجہ آسُن بہٕ کیٛازِ رَلاوٕ. ییٚلہِ بہٕ ییٚمہِ ساتہٕ بہٕ وٕچھِ بہٕ دَپہٕ یہِ ترٛیش تہِ حظ چھِ یِژھٕے، یَتھ نہ حظ چھِنہٕ فرق کِہیٖنۍ، فِلحال آسہِ میٛانہِ خٲطرٕ ثبوٗت، بہٕ وٕچھِ صفٲیی، یہِ تہِ چھُ صاف ہُتہِ چھُ صاف. اگر کانٛہہ اِنسان وَنہِ مِثال کے طور پر اورٕ زَن اَنو أسۍ ترٛیش گِلاس اَکھ، سُہ آسہِ گُرُٹ آب، بہٕ دَپہٕ تھاو حظ یہِ اورکُن، دَپہِ بِہِتھ حظ چھِ ترٛیش گِلاس، یہِ تہِ حظ چھِ، بہٕ دَپَس یہِ لَگہِ نہٕ یَتھ سۭتۍ، یہِ چھا کُنُے، کَتہِ چھُ یہِ کُنُے، تَتھ تہٕ یَتھ کیٛاہ چھِ فرق پانہٕ ؤنۍ، یَتھ صفٲیی ہُنٛد گوٚو، یہِ گوٚو پانہٕ ؤنۍ مُختلِف، یِمَن گوٚو اَکھ مطلب صِفت سُہ پٲدٕ یُس یِمَن الگ الگ چھُ کَران، ہُتِنَس اوس صِفت کُنُے، تٔتھۍ چھِ وَنان عِلت. وۄنۍ کیٛاہ گوٚو قیاس؟ اِلحاقو فرعٍ بِاصلٍ، کانٛہہ فرع رَلاوو اَصلَس سۭتۍ، فرع گوٚو سیکنڈری کانٛہہ چیٖز، ثانوی کانٛہہ چیٖز، اَصٕل گوٚو بیسِک یُس بُنیٲدی آسہِ. اَمہِ پَتہٕ کیٛاہ؟ عِلَتٮ۪ن یُس وجہ آسہِ جامہِ اَتٮ۪ن تِمَن دۄن درمیان جمع وَینہما، تِمَن دۄن درمیان جمع کَرَن وول، یہِ چھُ شرعَس منٛز قیاس. وۄنۍ ییٚمہِ ساتہٕ تھوڑا اَمِکۍ مَسایہِ کَتھٕ واضح گژھن ہَنا، مُمکِن چھُ تَمہِ سۭتۍ گژھِ یہِ مٔزیٖد واضح. القاعدۃ الاولى، گۄڈنیُک قاعدٕ قیاس کِس بارَس منٛز، گۄڈنٮ۪تھٕے اَمہِ گۄڈنیُک قاعدٕ پَرنہٕ برونٛٹھ گژھِ اَسہِ پَتہ آسُن یہِ تہِ کہِ قیاسٕے چھِ اِسلامَس منٛز ضروٗرت، ضروٗرت. اَکھ عام اِنسان دَپہِ قیاسٕچ کیٛازِ چھِ ضروٗرت، مثلاً بہٕ وَنہٕ یِتھ پٲٹھۍ، عام اِنسان چھُ سَمجان الیوم اکمل تُہ لکُم دیٖن حکُم، اللہ تعالیٰ ہَن کوٚر آز تُہٕنٛدِ خٲطرٕ تُہُنٛد دیٖن مُکمل، یہِ چھُ قرآنِ مجیٖد. اَمہِ پَتہٕ چھُ سُہ دَپان وۄنۍ کَتھ کیُتھ چھُ اِجتِحاد، یُس پٔتمہِ لَٹہِ مَسلہٕ تہِ وَژھٲیِو، پٔتمہِ لَٹہِ وَژھٲیِو یہِ کَتھ تہِ لاسٹَس ٲسۍ أسۍ کَتھ کَران اِجتِحادٕچ کیٛازِ چھِ ضروٗرت. اِجتِحاد کیو محنتو منٛز چھِ اَکھ محنت آسان قیاس تہِ، ییٚلہِ اَکھ مُجتحد چھُنہٕ حظ آسان، ییٚلہِ سُہ اِجتِحاد چھُ کَران، اِجتِحاد کِس بارَس منٛز تہِ یَتھ منٛز چیپٹَر اَکھ، تہٕ سُہ اِجتِحاد یُس سُہ چھُ کَران آسان تَمیُک اَکھ حِصہٕ چھُ تٔمۍ سٕنٛدِ محنتُک قیاس تہِ. تہٕ ییٚلہِ اِجتِحادٕچ کَتھ ؤژھ تَمہِ ساتہٕ، آز ہیٚکہِ قیاسٕچ کَتھ تہِ ؤتھِتھ کہِ قیاسٕچ کیٛاہ چھِ ضروٗرت. أسۍ ٲسۍ وَنان الیوم اکمل تُہ لکُم دیٖن اکُم، یُس رۄبَن اَسہِ فرمو دیٖن ہے چھُ مُکمل، قیاسُک کیٛاہ؟ مگر مےٚ کَریو تَمہِ وِزٮ۪ن تہِ یہِ عرض کہِ دیٖن یُس مُکمل چھُ یہِ چھُ اصوٗلَن ہٕنٛدِ اعتبار، ییٚمہِ ساتہٕ أسۍ تفصیٖلَن ہٕنٛدِ اعتبار کَرو نہ، تَمہِ ساتہٕ وَنو أسۍ یہِ چیٖز کہِ آ یہِ وَننَس منٛز تہِ گژھِ نہٕ اَسہِ گژھُن مُغال تہٕ، ییٚلہِ أسۍ وَنان چھِ کہِ تفصیٖلَن نہ، اَمہِ سۭتۍ گژھو نہٕ أسۍ گژھو ہے تیٚلہِ چھا یہِ تفصیٖلَن اِنکَمپٕلیٖٹ، نہ أسۍ دَپو تفصیٖلی طور یِم مَسایِل اَسہِ یِنۍ تِہِنٛدۍ اصوٗل چھِ ہُتہِ گۄڈَے موٗجوٗد. مِثال کے طور پر أسۍ زَن وٕچھو مطلب یِم زَن دُنیاہَس منٛز نٔے نٔے چیٖز چھِ یِوان وجوٗدَس، فِلحال یِمو أسۍ کھٮ۪ن چٮ۪ن چیٖزَن ہُنٛد مِثال، قُرآنِ کٔریٖمَس منٛز چھُ اَطیبات وَطیبات مِن الرِزق، قُل مَن حَرَّمَ زِینَتَ اللّٰهِ الَّتِی أَخْرَجَ لِعِبَادِهِ وَطیبات مِن الرِزق، تُہۍ فرمٲیِو کٔمۍ کوٚر تۄہہِ پٮ۪ٹھ حرام یہِ اللہ تعالیٰ ہَن پنٛنٮ۪ن بنٛدَن ہِنٛدِ خٲطرٕ زیٖنت کٔر پٲدٕ، وَطیبات مِن الرِزق، بیٚیہِ رِزقہٕ أنٛدرٕ پاکیٖزٕ چیٖز. گوٚو رۄبَن دیُت نہٕ اَسہِ لِسٹ یِم چیٖز أسۍ ییٚتہِ کھٮ۪وان چھِ، مثلاً أسۍ نِمو کٔشیٖرِ ہُنٛد، پَتہٕ گژھو مٔزیٖد علاقَن منٛز، وۄنۍ مہ چھِ اَسہِ اَتہِ اَکہِ اَکہِ لفظہٕ مثلاً ہاں بَتہٕ چھا، سیُن چھا، سبزی منٛز کۄس کۄس چھےٚ سبزی وغیرہ وغیرہ یِم چیٖز، رۄبہ فرما وۄنۍ طیبات مِن الرِزق. آ پَتہٕ چھُ یہِ تفصیٖلُک مسلہٕ، طیباتَن منٛز کُس چیٖز گژھِ شامِل کُس نہ، سُہ چھُ بیٛاکھ اَکھ
خبایسن مز کس چیز طیبات مز کس چیز سہ پہ تفصیلک مسل فی الحال دے مے مثال اس طیبات لفظ آو یہ آو پاکیز نعمتن ہند خطر اتنس تر اہس فکر کہ اسلام کم آئی مسل ویسن اسلام بہن اہس ڈٹیل ون کی مطلب یہ تیل وچو تھی پانے اسلام کیا حساب کتاب آیا تھی وچو پریت دہ دنیا من نئی نئی ویرائٹیز بنان نئی نئی چیز بنان نئی نئی قسم بنان پریت کن بارس من سہ تہد لسٹ کتہ آ پریت دہ قرآن مجید من نازل گسان اوے کن اس اسلام تعلیمات دت اسلام دت اصول تو قواعد تو قوانین تمن اصولن تو قواعدن تو قوانین مز یم سات تمن پہ پتہ ان ول مسائل کھالو اتنی قیاس لگان ضرورت اتنی لگان قیاس ضرورت اگر اس یت مسلس مز نمو اسلام کر چیز دنیہ دون حصن مز تقسیم طیبات تو خبائس ٹھیک طیبات تو خبائس طیبات کیا گئی پاکیز چیز خبائس ناپاک و یم سات کان چیز اس نو یا زمانس مز یی مطلب یہ کت زمرس مز نمو طیباتس مز حس کن خبائس یتن سن ضرورت قیاس گوڑ ون اجتہاد پہ ضرورت قیاس اوے یتن چیزن من باضے کن کن جائے اختلاف تہ گسان اختلاف گسنس وجہ یہ کہ یہ منسوس آسان یہ نس قرآن مز نس حدیث مز پہ علماء دین کران کوشش کہ اس رلو ہو یہ مسان بہ دم مثال حالانکہ یہ آسمان تو زمین فرق کھان ون کن چیز خبیص تو کھان ونس طیب یہ دور فرق مگر باضے اگر یہ گھ گو تتنس آس دو علماء کوشش کرم کہ اس رلو ہو یہ اصلس ست مگر کنس آس ات مز علت آمت خبیص نظر تم رلو یہ کت ست خبیص چیز ست کنس آس ات مز علت آمت طیب نظر تم رلو یہ کت ست تو یہ ضرورت تا قیام قیامت صحابہ رضی اللہ عنہ دس دورس مز گو یہ شروع قیاس مسل زن قیامت تم روز اس لیے یہ انسان کمزور مطلب علمی اصولن ہندس سمجھن کس بارس مز اس دپ قیاس شی نا یا بہ سا قیاس منکر وغیرہ وغیرہ الا یہ کہ اہل حدیثن ہند زن ات بارس مز اہم اہم تم شروط کنڈیشنز کر کرو قیاس کت پہ آس قیاس کیا آس تم شروط القیاس ات ونان مقیسس خاطر کیا شرط مقیس گو یہ چیز قیاس کرو مقیس علی یت پہ قیاس کرو تر خاطر کیا شرط علتس خاطر کیا شرط اس قیاس کر تم سند خاطر کیا شرط ہم شروط ہم زن قیاس چن یا اصول فک چن کتابن من درج یہ تھو ذہنس مز اس قیاس کر تم سند خاطر شروط تو دپو کم شروط شروط الاجتہاد مجتہدس ورائے کیا کر عام انسان قیاس ہاں سو تھن تیل کین بقاعد پہ اس قیاس کر نمبر اک نمبر ز مقیس یعنی یت سہ قیاس کران تر خاطر اگر ات مز گڑے شرعی حکم گوس کان یہ کت تیل قیاس کر مقیس علی یت پہ قیاس کران تر خاطر کیا شرط سہ قیاس خاطر سٹینڈ گسان کہ تر پہ درو بیا کان حکم علتس خاطر کیا شرط یعنی اس ان درمیان مشترک اخ سملرٹی یت ونو سو پز پہ تر مز سا دران سا ثابت گسان تر خاطر کیا شرط گو شروط پریت جائے تو الحمد للہ اہل حدیث نش تہ ات بارس مز شروط یم زن قیاس چن کتابن اندر درج القاعدۃ الاولی یہ تم شروط درج یہ گھس تہ پتہ آس مطلب تھی زن دپو شاید اس تم شروط ون تو اس تہ بنو پتہ مجتہد تو اس بنو قیاس کرن کس صلاحیتس پہ واتو نہیں یہ تہ درج یت نسن اس قیاس کس بارس مز یم زن بیسکس تمن ہز واقفیت دن القیاس حجۃ من الحجج الشرعیہ القیاس حجۃ قیاس حجۃ پتم لٹہ گزرو الاجماع حجتس مز حجت کیا گو وغیرہ سس گزرو تم سات گھن تفصیل من الحجج الشرعیہ شرعی حجتو مز شرعی حجتو مز حجت قیاس اس پہ شرعی حجت گڈنچ کیا قرآن کری گو اگر کنس انسانس قرآن کریم آیت ونو امس چھ کان چار ماننس یہ گھس خاموش اتھے پہ قیاس صحیح یل آس یہ حجت ام سی گھس خاموش گھس اگر ام پت تہ لوگ یہ اصولی غلطی کر یہ شر اکس اکس مصدر اندر یہ کیس آس امس حکم دت ثابت کر تت انکار کر اس ونو نا ضروری
کہ یہ مصدر سے انکار کران ییٚلہِ یہِ قیاسٕے کَرِ اِنکار تیٚلہِ چھُ یہِ مصدرَس کَران اِنکار وۄنۍ اگر أمۍ کُنہِ مَسلَس کوٚر اِنکار تیٚلہِ چھُ شرعی مصدر سۭتۍ ثابت کُنہِ چیٖزَس چھُ تیٚلہِ یہِ اِنکار کَران نِندٕر ما آے یُس یہِ وٕنکیٚنَس شۄنٛگہِ سُہ چھُ رٲژ یَتھ کٔژ بَجے وٕنکیٚنَس ساڑٕ ٲٹھ اَتھ چھِ یِمَن رٲژ ہٕنٛزَن کٔژَن ترٛٮ۪ن بَجَن پٮ۪ٹھ قیاس کَران تَمیُک تھٲیزیو خیال القیاس حجت من الحجج الشرعیہ قیاسَس خٲطرٕ چھِ اَسہِ واریاہ دٔلیٖلہٕ یہِ کِتھ پٲٹھۍ چھِ شرعی حجت تِمَن منٛز یُس شارحن کینٛہہ نۄقات لیکھِ تِمو منٛز کَرٕ بہٕ مۄختصر تۄہہِ عرض سُہ چھُ لیکھان کہِ اَکھ ہَسا چھِ تَتھ منٛز رسول اکرم صلی اللہ علیہ وسلم حدیث مُبارک اقرار النبی صلی اللہ علیہ وسلم القیاس دوٚیِم چھِ اجماع الصحابہ قیاس چھُ شرعی حجت کَتھ بُنیادَس پٮ۪ٹھ ووٚن اَسہِ یہِ اَکھ یہِ کہِ رسول اکرم صلی اللہ علیہ وسلمَن ہُنٛد اقرار کَرُن قیاس کِس بارَس منٛز ییٚمہِ ساتہٕ صحیح مُسلِمٕچ رِوایت چھِ سُترا کِس بارَس منٛز یُس رِوایت چھِ صحیح مُسلِمَس منٛز یَتھ منٛز رسول صلی اللہ علیہ وسلم فرمو کہِ أکِس مُسلمانَس یُس سُترا گژھِ آسُن سُہ کوٗتاہ گژھِ آسُن کیٛاہ چھُ تَتھ سُترا کِس بارَس منٛز حدیٖث شریٖف وَنان اِذا قام احدکم یُسلی ییٚلہِ تۄہہِ اَنٛدر کانٛہہ اِنسان نٮ۪ماز پَرنہٕ خٲطرٕ کھڑا گژھِ فَإِنَّهُ يَسْتُرُهُ إِذَا كَانَ بَيْنَ يَدَيْهِ مِثْلَ آخِرَةِ الرِّحْلِ گُرِس پٮ۪ٹھ یا اوٗنٛٹَس پٮ۪ٹھ سوار چھِ گژھان پَتہٕ چھُ زیٖن آسان تَتھ پٮ۪ٹھ تَتھ زیٖنَس چھُنہٕ أسۍ پٔتمہِ طرفہٕ سُہ تھوٚد پَہَن آسان اَمچی مِثال دِژ رسول صلی اللہ علیہ وسلمو کہِ أکِس اِنسانَس گوٚژھ سُترٕ آسُن برونٛٹھ کَنٮ۪تھ ییٚمہِ انداز یِتھ پٲٹھۍ یَتھ زَمانَس منٛز أسۍ وَنو اگر بُک ہِش آسہِ یا یُتھُے ہیوٗ کینٛہہ آسہِ کھڑا یہِ چھُ سُترا تٔمِس بَنان فیدا لم یَکُن بَینا یَدَیہِ مِثلُ آخِرَتِ الرِّحْلِ فرموکھ وۄنۍ اگر نہٕ أمِس برونٛٹھ کَنٮ۪تھ یہِ اوس اَمہِ زیٖنُک یہِ آخری حِصہٕ یعنی سُترا فَإِنَّهُ يَقْطَعُ صَلَاتَهُ الْحِمَارُ وَالْمَرْأَةُ وَالْكَلْبُ الْأَسْوَدُ فرموکھ تیٚلہِ ژَٹہِ أمۍ سٕنٛز نٮ۪ماز گوٚو سُترا اگر چھُ سُترا نٮ۪بٕرۍ اگر کانٛہہ پَکہِ پَرواے چھُنہٕ کینٛہہ اِلا یہِ کہِ کوٗشِش گژھِ آسٕنۍ پَکَن وٲلۍ سٕنٛز بہٕ پَکہٕ ہا نزدیٖک کِنہٕ دوٗر یوٗتاہ تٔمِس مُمکِن گژھِ دوٗر پَکُن تیوٗتاہ اگر رُکی مُمکِن آسٮ۪س سُہ چھُ زیادٕ بہتر اَبَتھ فرمُکھ اگر نہٕ اوس پَتہٕ پوٚک أمِس برونٛٹھ کِنٮ۪تھ تیٚلہِ ژَٹہِ أمۍ سٕنٛز نٮ۪ماز الحِمار ہِمار یعنی وَلمَر اہ بیٚیہِ خاتوٗن وَلکَلبُل اَسوَد بیٚیہِ کرٛہُن ہوٗن کُل تہٕ یا اَبادا راوی چھِ دَپان مےٚ دوٚپ ابودا رضی اللہ تعالیٰ عنہَن یہِ چھُ راوی عبداللہ بِن سامِت رضی اللہ تعالیٰ ما بال الکلبِل اسود من الکلبِل احمر من الکلبِل اصفر أمِس کِرٛہنِس ہوٗنۍ سُنٛد کیٛاہ مسلہ چھُ وۄزلِس ہوٗنۍ سٕنٛدِس بارَس منٛز زرد رنٛگ کِس ہوٗنۍ سٕنٛدِس بارَس منٛز قالا یبنا اخی دوٚپُن اے میانہِ بابتھٕر سعل تہٕ رسول اللہ صلی اللہ علیہ وسلم کما سعل تنی مےٚ تہِ پرٛژھو یِتھٕے پٲٹھۍ سوال رسول اکرم صلی اللہ علیہ وسلم یعنے سفید تِمو فرمو کُس ہوٗن یورٕ آوُکھ وَننہٕ کہِ وۄزُل ہوٗن یا زرد رنٛگُک ہوٗن ہوٗن أمۍ سٕنٛدِس بارَس منٛز کیٛاہ چھُو تۄہہِ فرماوان رسول صلی اللہ علیہ وسلم دِ جواب الکلبُل اسود شیطان کرٛہُن ہوٗن چھُ شیطان ییٚتِنَس کیٛاہ کوٚر حدیٖث مُبارکَس منٛز زَن فُقہا چھِ یا اصوٗلیٖن چھِ تِمو کیٛاہ کوٚر اَمہِ منٛز استعمال تِمو کوٚر استعمال اَمہِ منٛز یہِ کہِ ابوٗ ذر رضی اللہ تعالیٰ چھُ صحابی یِمو کوٚر قیاس کرٛہنِس ہوٗنِس پٮ۪ٹھ کُس وۄزُل ہوٗن یا مٔزیٖد رنٛگٕکۍ ہوٗن زرد ہوٗن تِمو کوٚر قیاس رسول صلی اللہ علیہ وسلمو کوٚر نہٕ تٔمِس اَتھ وَننَس پٮ۪ٹھ ہے تۄہہِ کیٛاہ لوگو یہِ وَنُن ہُہ ہوٗن تہٕ یہِ ہوٗن البتہ رسول صلی اللہ علیہ وسلم فرمو اَتھ بارَس منٛز الکلبُل اسود شیطان یہِ کرٛہُن ہوٗن چھُ شیطان یو یعنی تِمو کٔر سۄ علت بیان کرٛہنِس ہوٗنۍ سٕنٛدِس بارَس منٛز یۄس باقیَن ہوٗنٮ۪ن تٔمِس نِش چھِ کَران الگ اگر یہِ علت موجوٗد آسہِ ہا أمِس وۄزلِس ہوٗنِس منٛز کیٛاہ علت شیطان آسُن تیٚلہِ یا تٔمِس مُتعلِق تہِ اگر یہِ برونٛٹھ کِنۍ درٛاو نٮ۪مازِ گوٚو یِتھ پٲٹھۍ کوٚر رسول صلی اللہ علیہ وسلمو اقرار یہِ برقرار تھووُکھ یعنی اقرار کَرُن یعنی برقرار تھووُکھ أمِس صحابی سُنٛد یہِ قیاس کَرُن یہِ چھُ حدیٖث مُبارکَس منٛز اَسہِ قیاسُک اَکھ ثبوٗت دوٚیِم زَن پَتہٕ وٕچھان چھِ أسۍ رسول اکرم صلی اللہ علیہ وسلم بعد صحابہ رضی اللہ عنہُمَن ہُنٛد تہٕ بہٕ گژھٕ نہٕ تَتھ منٛز تفصیٖلَس منٛز علامہ ابن القیم رحمتہ اللہ فرمان اعلام المواقعینَس منٛز
وقد كان أصحاب النبي صلى الله عليه وسلم يجتهدون في النوازل ويقيسون بعض الأحكام على بعض. فرماوان صحابة رضي الله عنهم اس نين ين والي مسل متعلق زبردست اجتهاد کرا. اجتهاد يعني محنت کرد شرعی مسل دینش کوشش کرا. بیئی اس تم مسائلن بعضن پر بعض مسلن پر بعضن قیاس کرا. فرما علامہ ابن القیم رحمۃ اللہ علیہ یہ طور طور اس فکری کہ قیاس شرعی حجت رسول اکرم صلی اللہ علیہ وسلم تو ہوئی برقرار تے بے صحابہ رضی اللہ عنہم ترودی کرا. القاعدة الثانية: لا قياس في مقابل النص. يشوف مشهور لفظ قمت لا قياس مع النص. شلو اگر السويد لفظ وشو لا قياس مع النص يعني النص كي موجود كي ما كوي قياس نہیں. اگر یہ وشو لا قياس كوي قياس نہیں في مقابل النص يعني كي نص كي مقابل من نص ستياش مطلب آسان قرآن و سنت و بيان. اگر أس وچھو وجہ کیا چھئے اتنا سنیت يمچھ لیخان النص اصل والقياس فارا. ورنیت اگر أس وچھو دلیلن ہند اعتبار دلیلن ہند اعتبار چھو نص يعني قرآن و سنت و بیان چھو اصل يشو بنیاد بنیادی دلیل دل اس ونان اس دلیل شرعی دمیش بنیادی ز دلیل قرآن و سنت. قياس چھو فارا چھو برانچ پتہ یا ثانوی سیکنڈری یتھ پٲٹھۍ اسہِ پٔتمہِ لَٹہِ ووٚن اجما تہٕ قیاس. فل اصل یبطل الفرع اصل چھُ فرعس کران کل عدم. مثال کے طور پر اگر کانٛہہ شخص چھُ وضوٗ تیمم کران أمِس دوٚپُس ژٕ کیازِ چھُکھ تیمم کران دَپہِ آبٕے نہ حظ چھُن. دوٚپُس ہے کیٛاہ چھُ یہِ آب تیمم کیاہ سَپُد وۄنۍ کل عدم. یِتھٕے پٲٹھۍ چھُ باقٕے صوٗرت حال گوٚو اصل چھُ فرعس کران کل عدم. ولا يبطل الفرع الاصل فرع كرا اصلس قال ادم گو قياس اگر نصس مخالف آيس اگر اس یہ کرو گڈنتی چھا اس کرون قياس نص چ موجود گی مس چھن کرون تہ کہ اس نص چھ گڈے موجود اس شرعی حکم ضرورت یل سو اصلس من موجود چھ اس کات خاطر چھ حالانکہ شاید چھن یہ لفظ استعمال کرون صحیح تہ اس ونو نقلی ہُہ چھُ اصلی یہِ چھُ نقلی چھُ یہِ ییٚمہِ اعتبار تِکیازِ أسۍ چھِ کاپی ییٚتنَس کران کُنہِ شرعی دٔلیٖلہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ أسۍ اکھ کاپی اکھ کران سُے تہِ گوٚو قیاس. تَمہِ اعتبار چھُ اتھ نقلی وَنُن ٹھیٖک. وۄنۍ ییٚلہِ اصل موجوٗد آسہِ نقل کیاہ ضروٗرت چھِ. اچھا امہِ پتہٕ ہٮ۪کوٕ أسۍ نقلی دٔلیٖل بنٲوِتھ اصلی دٔلیٖلہِ خِلاف کھڑا کٔرِتھ. اگر اسہِ تہِ کوٚر اصل چھُ نقلس کل عدم کران ختم کران رِجیکٹ کران ییٚلہِ تہِ چھُ تیٚلہِ کَتہِ دَری تَتھ خِلاف سُہ. یی گوٚو لا قیاس فی مقابل النص. آ ییٚتنَس ہٮ۪کو أسۍ ؤنِتھ تہٕ گوٚو تغافُل تصاہُل مُختلِف وجوٗہاتَن ہِنٛدِس بُنیادَس پٮ۪ٹھ. أسۍ ہٮ۪کو نہٕ تَتھ منٛز مطلب اَسہِ چھُنہٕ ضٔروٗری خطا کھالُن یا وغیرہ یِم چیٖز کَرٕنۍ. البتہٕ ییٖژھن ہٮ۪کو ؤنِتھ یہِ قیاس چھِ گٔمٕتۍ کینٛہہ یِم زَن نَس چہِ موجوٗدگی منٛز چھِ گٔمٕتۍ یا نَسَس خِلاف چھِ گٔمٕتۍ یا پَتہٕ قیاسَن چھِ ترجیح دِنہٕ آمٕژ. بظاہر چھُ حُسنہِ زۄن یِہوٚے کہِ أمِس اِنسانَس نِش آسہِ ہا نہٕ نَس. مگر ییٚمہِ ساتہٕ پَتہٕ بیٛاکھ اِنسان اَتھ نظر چھُ ترٛاوان یُس صاحِبِ نظر چھُ آسان یعنی علمہٕ وول سُہ چھُ یہِ ثٲبِت کَران کہِ یُس یہِ قیاس چھُ یہِ چھُ نَس چھُ موجوٗد اَتھ بارَس منٛز یہِ اِسلیے مۄکلیو یہِ. دوٚیِم یہِ قیاس چھُ نَسَس خِلاف مۄکلیو تَمہِ سۭتۍ. ترٛیٚیِم یہِ کہِ پَتہٕ دِمہٕ بہٕ اَتھ قیاسَس ہُتھ نَسَس مُقابل ترجیح ایسا ہوٚیی نہیں سکتا. أمۍ پَتہٕ یُس زَن ترٛیٚیِم قاعدٕ چھُ القاعدہ الثالثة القیاس لا یصار الیہ الا عند الضرورة. قیاسَس القیاس لا یصار الیہ قیاس کی طرف نہیں جایا جائے گا تور کُنَتھ یی نہٕ گژھنہٕ الا عند الضرورة سِوایہِ کَمہِ وِزِ ییٚلہِ ضروٗرت آسہِ. وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ قرآن و سُنتَس اَندَر چھُ کافی تہٕ شافی بیان. مطلب ییٚلہِ أسۍ وَنان چھِ کافی تہٕ شافی اَمیُک مطلب گوٚو یِم زَن اَسہِ مَسلہٕ مَسایِل تہِ درپیش یِوان چھِ تَتہِ چھُ سٮ۪ٹھاہ موجوٗد خزانہٕ. کیٛاہ تَمہِ پَتہٕ تہِ پیٚیا قیاسٕچ ضٔروٗرت؟ دَپو آ یہِ تہِ ہٮ۪کو نہٕ تِکیٛازِ یہِ گٔے اَکھ بٔڑ بارٕ حقیٖقت جُٹلاوٕنۍ اگر اَکھ اِنسان دَپہِ نہ کِہیٖنۍ پیٚیہِ نہٕ ضٔروٗرت. مگر ییٚلہِ یہِ ضٔروٗرت پیٚیہِ تیٚلی تہِ کَرو یہِ حظ یہِ قیاس. اَوَے کِنۍ چھِ اَتھ بارَس منٛز چھِ اہل حدیٖث یِم زَن علما لیوٚکھ تہِ کہِ اہل الحدیٖث لا یتوسعون فی ذلک
تم چھِنہٕ اَتھ بارَس منٛز تَوَسو کَران. ییٖژَن چھُ صحیح کہِ اَہل حدیٖث چھِنہٕ تَوَسو کَران قیاس قٕسمہٕ. تَوَسو مطلب گوٚو زیادٕ زیٹھان, زیادٕ دوٗران اَتھ بارَس منٛز, تِکیٛازِ تِم چھِ مطلب نصوٗصَن ہِنٛدِس بارَس منٛز زیادٕ مطلب, چوٗنٛکہِ اگر أسۍ وٕچھو ییٚتٮ۪تھ کَرو أسۍ مُقلِد تہٕ اَہل حدیٖثَن ہُنٛد مُقابلہٕ, چوٗنٛکہِ اَہل حدیٖث چھُ نصوٗصَن ہِنٛدِس بارَس منٛز آزاد, الفاظِ دیٖگر آزادُک مطلب گوٚو نہٕ أمِس چھَنہٕ کُنہِ جی پابنٛدی, آزادُک مطلب گوٚو سٲری نصوٗص چھِ أمِس برونٛٹھ کَنہِ, أمِس چھِ حاضِر, أمِس ما چھِ تَتھ اٮ۪ٹٮ۪سٹرٛیشَن آسان ضوٚرَتھ. قرآنِ مجیٖد چھُس برونٛٹھ کَنہِ حاضِر, احادیٖثِ مُبارکہ تِم چھِس اصوٗلِ حدیٖث کِس بُنیادَس پٮ۪ٹھ ییٚلہِ تِم صحیح آسنَس, أمِس چھِ حاضِر. مُقلِدَس چھِ مُشکِل, مُقلِدَس کیٛاہ مُشکِل چھِ؟ مُقلِد چھِ أسۍ لَبان کہِ مُقلِد چھُ اَکثر تِمَے نصوٗص مانان یِم نصوٗص تٔمِس وۄنۍ اگر أسۍ وٕچھو اَصلَن چھُ آسان تی کہِ اِمامَن, مگر پَتہٕ چھُ آسان مذہَبَس منٛز یِم زَن اَتھارٹی, تِکیٛازِ ییٚمہِ ساتہٕ أسۍ تقلیٖدَس مُتعلِق پَران چھِ تَتہِ چھِ پَتہٕ ییٚتہِ نَنان کہِ اَتہِ چھُنہٕ أکِس تام تہِ آسان کینٛہہ. عام پٲٹھۍ چھِ أسۍ وَنان اِمام ابوٗ حنیٖفہ رحمتہ اللہ مُقلِد, مگر ییٚمہِ ساتہٕ تُہۍ پِرٛژھِو کٲنٛسہِ شخصَس دٔپِوُس یِتھ پٲٹھۍ یِم مَسایِل اِمام ابوٗ یوٗسُف یا اِمام محمد رحمتہ اللہ تعالیٰ علیہِم آو مُخالفت کٔر اِمام ابوٗ حنیٖفہ رحمتہ اللہ ہٕنٛز, یِمَن مَسایلَن ہِنٛدِس بارَس منٛز کیٛاہ چھُ؟ تَتہِ نَس چھِ اَسہِ فوراً کَرُن اِمام ابوٗ حنیٖفہ رحمتہ اللہ ہُنٛد اقوال اِختیار کِنہٕ یِم یِمَن اَیمَن. تِم دَپَن واریاہَن جایَن چھُ اَسہِ کَرُن اِختیار کُہُنٛد شاگِردَن, اِمام ابوٗ یوٗسُف یا اِمام محمد رحمتہ اللہ تعالیٰ علیہِم اجمعیٖن. دَپوکھ کیٛازِ؟ تِم دَپان یِم تہِ چھِ اَتھارٹی. گوٚو مذہبَس منٛز یا مسلَقَس منٛز چھِ آسان اَمہِ قٕسمٕکۍ اَتھارٹی تہِ واریاہ. مختصر چھُ یہِ کہِ مُقلِد چھُ اَکثر تِمَے دلایل اِختیار کَران یِم تٔمۍ سٕنٛدِس مذہبَس منٛز اَتھارٹی یِم لوٗکھ چھِ آسان مُجتحدیٖن, تِمو تِم اَکہِ طٔریٖقہٕ اٮ۪پروچ کٔرمٕتۍ آسان, اِستعمال چھِ کٔرمٕتۍ آسان, معتبر چھِ زٲنۍمٕتۍ آسان. اَہل حدیٖثَس چھُنہٕ یہِ پرٛابلِم کینٛہہ. تَوَے کِنۍ چھُ مُقلِد باسے تٔمِس اگر دٔلیٖل آسہِ پنٛنِس مُجتحد سٕنٛدِس مذہبَس خلاف, سُہ ترٛایہِ سُہ باسے, سُہ گژھِ باسے قیاسَس کُن. یعنی تٔمِس دَپو یہِ ییٚتِنَسَن چھُ یہِ مَسلہٕ مُجتحد سُنٛد, یہِ کِتھ پٲٹھۍ ہیٚکہِ ٲسِتھ؟ ییٚلہِ نہٕ تٔمِس کینٛہہ جواب میلہِ باسے سُہ دَپہِ یَتھ چھُ قیاس. اَمہِ پَتہٕ کَرِ سُہ باسے کوٗشِش کہِ اَتھ قیاسَس ترجیح دِنَس, یا مطلب کُنہِ پٲٹھۍ وٲتِو أسۍ ترجیٖحسٕے پٮ۪ٹھ تہٕ دَپہِ کہِ نہ یِہوٚے گوٚژھ برونٛٹھ پَکُن. تہٕ بہرحال یِم چیٖز ہٮ۪کَن گٔژھِتھ, مگر اَہل حدیٖثَن چھُ الحمدُاللہ اَتھ بارَس منٛز یہِ چیٖز کہِ تِم گژھن ساروی کھۄتہٕ کَم پیٚیہِ تِمنٕے قیاسَس کُن گژھُن. کیٛازِ؟ تِمَن چھِ سٲری نصوٗص یَلہٕ, اَتہِ چھُنہٕ کاپی رایٹ تِمَن نِش کٲنٛسہِ, یِہوٚے اَمہِ سۭتۍ گژھِ کاپی رایٹہِ سۭتۍ تۄہہِ زیادٕ واضح. مثلاً اَہل مُقلِد سَمجھِ کہِ مےٚ چھُ کاپی رایٹ تِمنٕے یوت, یا میٛانہِ خٲطرٕ چھِ تِمَے یوت نصوٗص یِم میٛٲنِس مذہبَس منٛز میٛانیو اَسلافو مٲنۍ. اگر نصوٗص کینٛہہ آسَن میٛٲنِس مذہبَس خلاف بیٚیَن مذاہِبَن نِش, تِم چھِنہٕ لَگَن نہٕ مےٚ, تِم لَگَن نہٕ مےٚ کِہیٖنۍ. اَہل حدیٖثَس چھِ حظ یہِ پرٛابلِم. تَوَے پیٚیہِ ہُمِس جلدی گژھُن کور کُن, تٔمِس چھِنہ کَم نصوٗص, کَم دٔپِتھ چھُنہٕ تِم زٕ ژور, مطلب یعنی کَم حظ بہرحال چھِس کَم. تَوَے چھُس بہٕ بیٛاکھ چیٖز تۄہہِ عرض کَران یُس زَن اَسہِ ضٔروٗرت گژھِ لَگُن فِقہ کِس بارَس منٛز, چوٗنٛکہِ یُس زَن أسۍ وٕچھان چھِ شِدت مُقلِدیٖنَن ہٕنٛز, اگر اَہل حدیٖثَن ہٕنٛز تہِ یِہوٚے آسہِ یہِ چھِ بَدقٕسمَتی. تَتھ چھُ وَجہ, مُقلِدَس چھُ فِق کُس ہیوٗ, اَہل حدیٖثَس کُس فِق, تَتھ منٛز کَم کٔژ یِن یِمو منٛز ژورو منٛز؟ سٲری. اچھا أمۍ سُنٛد فِق کوٗتاہ ؤسی چھُ, مگر گوٚژھ پٔزۍ پٲٹھۍ تہِ آسُن. اگر یہِ تہِ تَمے آیہِ اوس نہ مطلب مُتشدِد بیٚیہِ محصوٗر کَنفاینڈ, تیٚلہِ چھُ یہِ پانہٕ بیٛاکھ مُقلِد. اِسلیے اَتھ بارَس منٛز گژھِ اَسہِ آسُن یِتھ پٲٹھۍ چوٗنٛکہِ اصوٗلَن ہِنٛدِس بُنیادَس پٮ۪ٹھ یا نصوٗصَن ہِنٛدِس بُنیادَس پٮ۪ٹھ اَسہِ وُسعتٕچ کَتھ کٔر, تِتھٕے پٲٹھۍ گژھِ أمِس فِق کِس بُنیادَس منٛز. ہاں أسۍ نِمو مثلاً حنفی فِق, سُہ چھُنہ اَسہِ نِش الحمدُاللہ معتبر فِق. شافی ٲسۍتَن باقٕے یا یِمو نٮ۪بَر یِم زَن علماء چھِ, چوٗنٛکہِ اَسہِ چھِنہٕ الحمدُاللہ اَسہِ چھِ اَمہِ علاوٕ تہِ اِمام اوزاعی یا مزیٖد بے شُمار اَیمہٕ, تہٕ الحمدُاللہ تُہۍ وٕچھِو مسلَقَن منٛز تہِ چھِ باضے لوٗکھ تِمَن اَیمَن ہٕنٛدٮ۪ن اقوالَن حظ یہِ کیٛاہ ترجیح دِوان, مگر سۭتۍ تھاوان ہُتھ ناوَس تہِ رٲچھ. تہٕ أسۍ چھِ دَپان اَمِچ چھَنہٕ ضٔروٗرت کیٚنٛہہ, ضٔروٗرت چھِ کہِ ییٚتِنَسَن وَتَبی اَصبی لَمَن اَنا بہ اِلَے, یُس رۄبَن فرمو تُہۍ کٔرِو پیروی تٔمۍ سٕنٛز یہِ میٲنۍ وَتھ رٔٹ. پَتہٕ کیٛاہ چھُ تَمیُک معنی, سُہ چھُ مُختٔلِف مجلِسَن منٛز أسۍ تۄہہِ عرض کَران. گوٚو اگر اَسہِ اَیمہ 30 آسَن 50 آسَن, ییٚلہِ أسۍ وَنو یِمَن منٛز چھِ دٔلیٖل أکِس سۭتۍ,
تَمہِ مطلب گوٚو تیٚلہِ چھِ تٔمسٕے تَتھ بارَس منٛز اَسہِ پیروی کَرٕنۍ، یہِ کا اِنَم مَن کان یُس آسہِ تہٕ سُہ. وۄنۍ اگر دٔلیٖل سارنٕے نِش ٲس مگر کُنوَنٛزاہَن ٲس غٲر معتبر، أکِس ٲس معتبر، الحمدُاللہ واضح گوٚو. اگر سارنٕے ٲس صحیح دٔلیٖل مگر راجہ ٲس أکِس، کُنوَنٛزاہَن ٲس نہٕ، گوٚو تیٚلہِ کَرٕ راجہَس کُنَتھ یہِ حظ رجوٗع. یہِ اوس بہٕ عرض کَران یَتھ بارَس منٛز، القیاس اللہ یُسارو اِلیہِ اِلا اِن دا ضروٗرت، قیاسَس کُن یہِ صرف ضروٗرت وِزِ گژھنہٕ، یہِ چھُ اہل حدیثَن ہُنٛد اصوٗل. اَتھ کیٛاہ چھُ پَتہٕ کَنٮ۪تھ، مےٚ کوٚر عرض اَتھ چھُ پَتہٕ کَنۍ بوٚڑ فلسفہٕ، سُہ گوٚو اہل حدیثَن نِش چھُ اصوٗل نصوٗصِ شرح آیتَن یا مطلب واتھِر، تَوَے چھِ تِم دَپان مطلب تِمَن نِش پیٚیہِ ساروی کھۄتہٕ کَم قیاسٕچ ضروٗرت. القاعدۃ الرابعۃ یصح القیاس علی ما ثبت خلافا للاصل، یصح القیاس، قیاس چھُ صحیح، علی ما ثبت تَتھ پٮ۪ٹھ یُس ثابت چھُ پانہٕ، خلافا للاصل اصلس خلاف. یَس یَس یہِ سمجھ آو سُہ تُلہِ اَتھ تھوٚد أتی پَہن ووت، تیٚلہِ اوس بہتر وَنُن سُہ تۄہہِ اَتھ پَتھرٕے. یصح القیاس، قیاس چھُ صحیح تَتھ علامہ ثبت تَتھ پٮ۪ٹھ یُس پانہٕ آسہِ ثٲبِت گوٚمُت، خِلافَن ییٚلہِ اَصٕل اَصلَس خِلاف. بہٕ دِمہٕ ہا مِثال، مِثالہِ سۭتۍ گژھِ یہِ بہتریٖن پٲٹھۍ. ییٚمہِ ساتہٕ أسۍ وضوٗ چھِ کَران، وضوٗوَس منٛز یِم ٲخری فرض کُس ہیوٗ چھُ؟ کھۄرٕ چھُ. ییٚمہِ ساتہٕ أسۍ اَتھ چھِ کَران، ییٚمہِ ساتہٕ مٔسۍ چھِ آسان لٲگِتھ، اَتھ پٮ۪ٹھ چھِ مَسا کَران، یہِ مَسا یُس چھُ یہِ چھُ خِلافہِ اَصٕل. مٔسِس لٲگِتھ چھُ یہِ کیٛاہ چھُ؟ خِلافہِ اَصٕل. اَصٕل کیٛاہ چھُ اَتھ بارَس منٛز؟ ییٚتہِ نَسَن چھُ یہِ اَصٕل مُراد، تِکیٛازِ اَسہِ چھُ گۄڈَے ییٚمہِ ساتہٕ اَسہِ اصوٗلٕچ وضاحت کٔر تَمہِ وِزِ آیہِ نہٕ حظ تَمِکۍ واریاہ معنی یاد چھِ حظ نہ اصوٗل، شےٚ معنی آیے شاید تَمہِ وِزِ ییٚلہِ اَسہِ شروٗعَس منٛز کوٚر اصوٗل فِک، اَکھ دَرٕ زٕ دَچھ اصوٗل لفظَسٕے پٮ۪ٹھ، تَمہِ ساتہٕ یِم تَتھ منٛز معنی آے تِمَن منٛز چھُ اَکھ یہِ کہِ یُس زَن بُنیٲدی طٔریٖقہٕ آسہِ تَتھ چھِ وَنان اَصٕل. ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ وضوٗ کَرُن، وضوٗوَس منٛز یُس یہِ ٲخری فرض چھُ کیٛاہ چھُ؟ کھۄر چھَلٕنۍ. مَسہِ پٮ۪ٹھ مَسح کَرُن چھُ خِلافہِ اَصٕل. وۄنۍ ییٚلہِ یہِ مٔسۍ سۭتۍ چھُ مُراد میون وٕنکٮ۪نَس چَمرو موزٕ یُس لاگان، وۄنۍ ییٚلہِ یہِ اَتھ موزٕ یُس زَن مٔسۍ چھےٚ، مَسہِ پٮ۪ٹھ مَسح کَرُن چھُ خِلافہِ اَصٕل، کیٛاہ اَتھ مَسہِ پٮ۪ٹھ ہیٚکیٛاہ مٔزیٖد بیٚیہِ کُنہِ چیٖزُک قیاس، مَسح قیاس کَرنہٕ یِتھ؟ کَتھ گژھِ واضح. اَصٕل کیٛاہ چھُ؟ بُنیٲدی کیٛاہ چھُ؟ کھۄرٕ چھَلُن. خِلافہِ اَصٕل کیٛاہ چھُ؟ مَسہِ پٮ۪ٹھ مَسح، یہِ چھُ خِلافہِ اَصٕل. وۄنۍ چھُ اَسہِ بیٛاکھ مَسح عام موضوٗع، اَتہِ چھُس واتان بہٕ صرف پَنٕنہِ کِتابہِ وضاحت کَرنَس پٮ۪ٹھ، عام موضوٗک مَسح چھُ. یُس یہِ عام موضوٗک مَسح چھُ، ییٚمیُک چھِ أسۍ یَژھان قیاس کَرُن کَتھ پٮ۪ٹھ؟ مَسہِ پٮ۪ٹھ. مَسہِ ہُنٛد مَسح کیٛاہ چھُ بذاتہِ خۄد؟ ییٚتٮ۪ن گوٚو اِختِلاف اَکھ علماء کِرامَن کہِ أسۍ ہٮ۪کوٕ قیاس کٔرِتھ، یا گۄڈٕ وَنہو یِتھ پٲٹھۍ، یُس اَصٕل آسہِ تَتھ پٮ۪ٹھ قیاس کَرُن چھُ نٔنۍ کَتھ، یُس زَن اَصٕل قانوٗن آسہِ قرآنِ مجیٖدُک تَتھ پٮ۪ٹھ قیاس کَرُن چھِ نٔنۍ کَتھ، یا حدیث مُبارکُک کانٛہہ اَصٕل قانوٗن چھُ، اَصٕل بُنیٲدی قانوٗن، تَتھ پٮ۪ٹھ قیاس کَرُن چھِ نٔنۍ کَتھ، سُہ چھُنہٕ کانٛہہ مُشکِل مَسلہٕ. وۄنۍ چھُ خِلافہِ اَصٕل، پَتہٕ چھُ تَتھ پٮ۪ٹھ قیاس کَرُن، اَتھ پٮ۪ٹھ ہیٚکیٛاہ قیاس کَرنہٕ یِتھ کِنہٕ نہ؟ اَتھ بارَس منٛز چھُ علماء کِرامَن درمیان گوٚمُت اِختِلاف. اِمام ابوٗ حنیٖفہ رحمتہ اللہ کُن چھِ یِم منسوٗب کہِ تِم چھِنہٕ اَمہِ قایِل، تِم چھِ تِہُنٛد فرماوُن چھُ کہِ یُس خلافہِ اَصٕل آسہِ بذاتہِ خۄد، تَتھ پٮ۪ٹھ نَسا گوٚژھ نہٕ قیاس یُن کَرنہٕ، حالانٛکہِ وظاہِر چھُ مضبوٗط باسان یی زیادٕ. چھا صحیح کِنہٕ نہ؟ تۄہہِ چھا کَتھ یِوان سَمٕجھ کیٛازِ چھُ وظاہِر یی زیادٕ؟ اچھا، ییٚتہِ چھُ بیٛاکھ اَکھ مَسلہٕ تہِ نیران. یِم عام پٲٹھۍ چھِ ییٚمہِ ساتہٕ أسۍ وٕچھو قیاسُک کَرو أسۍ یہِ، تَتہِ نَس چھِ أسۍ فوراً دَپان کہِ اِمام ابوٗ حنیٖفہ رحمتہ اللہ تہٕ تِہُنٛد یُس زَن باقٕے زَن پَتہٕ شاگِرد، یِم اَتہِ ہَسا چھِ جلدی قیاس کَرنہٕ یِوان، یا مےٚ ہَسا چھِ زیادٕ قیاس کَران، مگر سُہ قیاس چھُنہٕ تَتہِ تہِ تیوٗت زیادٕ سَستہٕ کینٛہہ یوٗت أسۍ سَمجھان چھِ. وۄنۍ وٕچھو تُہۍ ییٚتِنَس پانَے، مطلب اِمام ابوٗ حنیٖفہ رحمتہ اللہ فرماوان چھِ تَتھ چیٖزَس پٮ۪ٹھ ہیٚکہِ نہٕ قیاسٕے کَرنہٕ یُتھ یُس بذاتہِ خۄد خِلافہِ اَصٕل آسہِ، مگر جمہوٗر علماء چھِ اَمہِ چیٖزٕکۍ قایِل.
جمهور علماء. جمهور سجن چھ ائمہ ثلاثہ تہ مراد تہ باقی علماء دین تہ مراد. تم چھ دپان ییلہ کانہہ چیز ظاہر کتھ چھ سہ گژھہ ثابت آسن. ییلہ کانہہ چیز خلاف اصل ثابت آس تتھ پیٹھ ہسا یی پتہ مزید قیاس کرن. أما القاعدة الخامسة القياس الصحيح مقدم على الحديث الضعيف. القياس الصحيح جو أمك مطلب كين قياس شن صحيح آسان كين. إذا كان قياس صحيح قصدي تاتوانو قياسه. أجر كان قياس جو نصحيح تاتيوانو قياسه فاسد فاسد قياس. يل نتوس صحيح آس. طيب القياس الصحيح مقدم كم يكفي مقدم تترجي على الحديث الضعيف ضعيف حديث اسفر كيا وجوهات شاد يتمس قيس اسبتا آسن ورنت وچو وجه كيا شد وجه چو يمسا ده شرع نصوص شو بچان فرما امام شافعي رحمة الله يعني فرما لا يجوز القياس مع نص القرآن او خبر مسند صحيح لا يجوز القياس کون فرما امامی شافعی رحمۃ اللہ لا یجوز القیاس قیاس جائز نہیں ہے مع نص القرآن نص قرآن کے ساتھ نص قرآن قیاس کات کر او خبر مسند صحیح خبر خبر یعنی حدیث مسند یعنی باسنہ صحیح یل بھی حدیث صحیح آس گو حجت کیا چھو حدیث ضعیف ما چھو بنیادی طور اساسی طور حجت وۄنۍ کَتِنَس لَگہِ حدیث ضعیف ضروٗرت یا تَمِکۍ کیٛاہ فوایِد چھِ سُہ تہِ یَتھ منٛز چھُ لاسٹَس اَکھ تَمیُک تہِ الحدیث الضعیف تَتھ متعلق تہِ اصوٗل الحدیث الضعیف کِس بارَس منٛز گژھِ اَسہِ فی الحال یہِ پَتہ آسُن الحمدُاللہ تۄہہِ چھِ پَتہ وۄنۍ گوٚو یاد دہنِش ٹھیٖک سِرے سے چھُنہٕ یہِ کَل عدم تہِ یعنی بے فٲیدٕ یَتھ أسۍ وَنو تہٕ حُجت تہِ چھُنہٕ صحیح حدیٖثٕکۍ پٲٹھۍ کینٛہہ تہٕ یہِ چیٖز گژھِ اَسہِ پَتہ آسُن پَتہٕ کیٛاہ چھِ اعتدالٕچ وَتھ تَتھ پٮ۪ٹھ یی تَمہِ وِزِ اِنشاء اللہ کَتھ اَسہِ کیٛازِ ووٚن کہِ قیاس یُس صحیح چھُ مُقدم حدیٖثِ ضعیٖفَس پٮ۪ٹھ کیٛازِ تِکیٛازِ قیاس چھُ شرعی حُجت حدیٖثِ ضعیٖف چھُیی نہٕ شرعی حُجت وۄنۍ گژھِ ہا کٲنٛسہِ اِنسانَس شُبہٕ سُہ دَپہِ ہا کہِ حدیٖثِ ضعیٖف چھُ حدیٖثٕے اِسلیے چھُ سُہ شرعی حُجتَن منٛز کٔژمِس نمبرَس پٮ۪ٹھ دوٚیمِس قرآن دوٚیمِس نمبرَس پٮ۪ٹھ یا قرآنَس سۭتۍ دوٚیمِس نمبرَس پٮ۪ٹھ سُنت کِس اَتھ مقامَس منٛز سُہ دَپہِ ہا سُے دوٚیمِس نمبرَس پٮ۪ٹھ چھُ تہٕ قیاس کوٚت دَپوس ژےٚ گوٚو شُبوٗ اَمہِ کہِ حدیٖث وَننہٕ سۭتۍ مگر تَتھ چھُ سۭتۍ سُہ گوٚژھ آسُن صحیح یہِ چھُ ضعیٖف اَتھ منٛز چھُ اِختِلاف اِمام احمد بن حنبل رحمتہ اللہ تِم چھِ وَنناوان کہِ الضعیف الحدیث الضعیف احب عندی من آراء الرجال یِتھی ہی الفاظ تِمن نِش منقول یَتھ منٛز تِم فرماوان چھِ کہِ مےٚ ہَسا چھُ خُلاصہِ کلام چھُ تَمیُک یِہوٚے کہِ مےٚ چھُ حدیٖث ضعیٖف قیاسو کھۄتہٕ ٹوٹھ علماء آو یُس تَتھ بارَس منٛز کوٚر وضاحت علامہ ابن القیم رحمۃ اللہ تہِ کوٚر تِمو فرمو ییٚمہِ ساتہٕ اِمام احمد بن حنبل رحمۃ اللہ ٲسۍ یا عموٗمی طور مُتقدِمیٖن تِم ییٚلہِ ٲسۍ وَنان حدیٖث ضعیٖف سُہ نَسا چھُنہٕ سُہ ضعیٖف یُس پَتہٕ کٮ۪ن مطلب مُحدِثیٖنَن نِش ضعیٖف چھُ اَسہِ نِش چھُ اَتھ ضعیٖف قٕسٕم غٲر معتبر یا مردوٗد رِوایاتَن ہُنٛد تِمَن نِش اوس آسان حدیٖث صحیح تہٕ ضعیٖف مطلب اوس آسان صحیح پَتہٕ صحیح نِش تھوڑا کمزور سُہ گوٚو حسن یَتھ پَتہٕ کیٛاہ علماء ووٚن حسن تِم ٲسۍ تَتھ وَنان ضعیٖف تہٕ یہِ چھُ مُصطلحَس منٛز ییٚمہِ وِزِ تُہۍ پَران چھُو تَتٮ۪تھ چھِ نیران یِم مُختلِف چیٖز مُختلِف زَمانَن منٛز اِسلیے یُس اِمام احمد بن حنبل رحمۃ اللہ فرمو مےٚ نِش ہَسا چھُ ضعیٖف حدیٖث مُقدم کَتھ پٮ۪ٹھ تِم چھِ تَتِنَس ضعیٖف حدیٖث سۭتۍ مُراد دِوان حدیٖثِ حسن یُس پَتہٕ کیو علما ووٚن روٗد سُہ حدیٖث یَتھ پٔزۍ پٲٹھۍ یَتھ پَتہٕ کیو ووٚن ضعیٖف سُہ چھُ تِمَن نِش غٲر معتبر گۄڈَے ٲستھٕے تَتھ منٛز چھِنہٕ تِمَن نِش تَتھ حدیٖثَس چھُنہٕ تِمَن نِش کانٛہہ تہِ اعتبار یہِ دیُت جمہوٗر علما جواب اِمام احمد بن حنبل رحمۃ اللہ کُن منصوٗب یَتھ کلامَس یَتھ منٛز وَننہٕ یِوان چھُ کہِ تِم چھِ ترجیح دِوان کَتھ ضعیٖف حدیٖثَس کَتھ پٮ۪ٹھ قیاسَس پٮ۪ٹھ اہل حدیٖثَن ہُنٛد کیٛاہ قٲیدٕ ٹھہریو وۄنۍ قیاس یُس صحیح چھُ مُقدم ضعیٖف حدیٖثَس پٮ۪ٹھ وجہ چھُ یہِ کہِ ییٚلہِ قیاس صحیح آسہِ سُہ شرعی حُجت ضعیٖف حدیٖث چھُنہٕ شرعی حُجت
القاعدة السادسة قول الصحابي الذي لم يخالفه صحابي آخر مقدم على القياس. قول الصحابي أشياء يشو بياك أكمسا مطلب آمين مگر أثبر تي أثمس شو بابي تأثبر كي أهلي ديس نسا شن صحابان هن مانين تأثمس يتو أي چابتر آكي قول الصحابي اسم متعلق كياش أهل حديث هن وصول إن شاء الله تمساعد غيرت بورو وزاد في الحال اس مختصر شو قول الصحابي صحابي سن كلام الذي لم يخالفه صحابي آخر يسن بياك صحابي شو مخالفت كران مطلب صحابن ہند اقوال مختلف قسمن ہند یلے صحابن ہندس قول کس بارس مز مضمون پرو تمہ وز یہ تمیک تفصیل فی الحال اس مختصر چھ یلے کان صحابی کان کلام فرماوی تات آس نہ تمس بیاک صحابی مخالفت کران فرما سہ مقدم علی القیاس سہ قیاسس پہ مقدم تات کیا دت تمو ثبوت تات دت تمو ثبوت یہ چیز کہ یم سات صحابی چھ فرماوان کان کلام چونکہ صحابی چھ شرعی احکامن زیادہ واقف صحابی اس قیاس قواعد تہ معلوم چھنا قواعد تمن معلوم بالخصوص یل نہ تہندس کلامس پتہ مخالفت یور کنیتھ آس پتہ آسن تم کانہہ کلام فرما امیک مطلب گو تم چھن اتھ بارس مز قیاسس کن گمت یل نہ تم اتھ بارس مز قیاسس کن گئی تم رود کن کلامس پہ گو تم نش یہ حسن زون تم ست ان شاء اللہ یہ پہ علمی طور ثابت تہ گسان کہ تم نشن خاص وجہ تک آسان کہ تم کیا گئی نا ات بارس مز کت کن قیاسس کن یل نہ تم قیاسس کن گئی تم بعد کس پز نا تت بارس مز قیاسس کن گسن کی تمس پہ تہند سی کلامس تت بارس مز ترجیح دین تہندس کلامس کیا بذات خود حیثیت بی تت کیا شروط رٹن خاطر سی قول صحابی کس بارس مز ام سات بیان القاعدة السابعة الحكم يدور مع علته وجودا وعدما اس پور قياس کس بارس منز قياس شو آسان فرع رلاون کت سوت اصل سوت کمی کیا اس تمن درمیان مشترك علت علت شو آسان کان سبب کان وجه کن چیز اس منز ام سات اس بچو یس یہ قاعدة شو القاعدة السابعة یش دپان الحکم یدور مع علته حکم چھ کن علت ست پکان دارا یدور گو گومنا امی من چھ ونان دارو مدار یعنی یا مدار آربٹس ونان یتھ پیٹھ یپر کن پکان چھ مع علتی سہ پنس علت ست دوران یا پکان وجودن و عدمن سہ آس موجود یہ تہ آس موجود سہ آس غیر موجود یہ تہ آس غیر موجود تمیک مطلب مثال ست گژھہ یہ تہ واضح مثال چھ اسہ یم سات اس کن چیزس ونان چھ مثلاً یہ چھ حرام اس آسان قیاس کران تت شرابس پہ اس دو پتہ یہ چھ حرام تھی سہ یہ چھ ہاں امیک تھو خیال اس دو پتہ یہ چیز تہ حرام مطلب اکس کپس من شراب برو کن بیس من بدل کھان مشروب اس دو دس مشروبس اس دم ڈرنک اس برو کن اس دب یہ حرام تاز یہ سا شرابک پاٹ وجہ کیا چھ علت چھ بے ہوشی تو یہ اسکار یت ونان امی وجہ کنتھن اکسی درجس مز ون اگر یہ علت ات مز اس ات دس مشروبس مز دم ڈرنکس اس برو کن آو ات مز گوس آس بے ہوشی ہند اثر یل نا ات مز سہ مکلو امہ نشن ہو حکم گو اگر علت چھ حکم تہ ست علت چھن مطلب یت گلاسس مز تہ اک مشروب اک مگر یت مز سو علت یل نا یت مز علت چھ حکم تہ سہ کہین اگر کن ات مشروبس مز سو علت آس بے ہوشی ہنز تت مز حکم تہ حکم کیا چھ حرمتک یعنی حرام آس یہ قاعد ونان الحکم یدور مع علته وجودا وعدما القاعدة الثامنة العلة لا تثبت الا بدلیل مائی روز علت علت چھ آسان سو کانہہ خاصیت کن چیزس مز امہ خاصیت ستن کانہہ حکم تتھ پیٹھ لگاونہ چھ آمت آسان بوزو دھیان سا وہ مانہ کانہہ انسان علت پانے کر سہ کھڑا اس گھس پتہ آسن علماء چھ ونان العلۃ الشریعہ کما ان الحکم شریعہ من تو بیا قانون اک بنان قاعدہ اک بنان دپان علت چھ شریعت یتھ پیٹھ حکم چھ شریعت
حکم گو درج سٹیٹس کن چیزس ون یہ فرض یا سنت یا مستح مبا کن مکرو کن حرام چھنا درجات یہ شرح تتھے پاٹھ علت تشرح ون اس گھس ام سم سن یہ واضح یل اس کن علتس آسو وجہ ونان گو اس شریعت دیوان یل اس کن علتس آسو وجہ ونان کن حکمک سو گو اس شریعت دیوان مثال کے طور یہ بے کرو اس ام چی کا مثال مثلا یم سات یور کنتن اللہ تعالی کرن رحم یتن زن اس بیکس ات کپس من شراب کان شخص ونی دپی یتھس شو حرام ہم کی پر دبوس کیا دپ تو وش رنگ مثلا تازن اس تو وی رنگ نہ یت ہنا بلو کلر سو سن دپ یت چنس برابر رنگ کو نی گو ام کو چیز دت علت رنگ کیا یہ علت چھا ثابت اگر اس تامت آس تیل ونو اس کمن کمن مطلب نا ون مے باسو یت پہ ہو یہ تیل گھن عجائب کھڑا اس لیے اس گھس فی الحال وہ مختصر یوت یوت یتنس ذہن نشین گھن العلت یل ونان کن چیزس گھ علت آن یم سو بیس سا رلو ہو تاز سو علت آس تات من تہ یہ گھس آن شرعی طور ثابت کہ یہ علت یمہ وجہ کنتھن ہو چیز حرام قرار دن آمت توے یل سوئی چیز صفت یا خاصیت یت من یہ تیل حرام ٹھہران گو یہ گھس دلیل سب ثابت یہ گھس پانے ثابت یمچ میں مثال دس شراب کس بارس من رنگ رنگ تت خطر علت یت پہ زن ات من گوس نا ہو مسحوق تب مے یاد مسا تک من سمجھان بعض لوگ علت تمیک چمرہ آس خوفک علت ہسا توے تر پہ مسا جائز بعض لوگ سمجھان مشقت تو تم دپان مشقت دشوینی من پاپوشن من اس لیے تر پہ ہسا توے جائز گو ام سران فکر کہ علتن ہندس اختلافس من کوتا گسان یہ مطلب تمہ سی پہ حکمن پہ اختلاف تو واللہ عالم تر بارس من گھو ونکس زیادہ تفصیلس من کی القاعدۃ التاسعہ لا يصح التعليل بمجرد الشبه في الصورة لا يصح التعليل كن جيزس منس إلت بيان كارون شنو سهي بمجرد الشبه في الصورة صورة اسمنس تمكي حشر سهي یہ گئی بیٚیہِ ہوے کَتھ اوٚتامَتھ وَنیو مےٚ علت بدلاوُن یا علت ثٲبِت کَرُن وٕنکٮ۪نَس وَنہا بہٕ بدل طٔریٖقَس منٛز یِہوٚے شراب کَپٕچ مِثال وَنو کانٛہہ اِنسان وَنہِ دَپہِ یہِ حظ چھُ حرام دَپوس کیٛازِ دَپہِ رنٛگ چھُ کُنُے مگر رنٛگ کِس بُنیادَس پٮ۪ٹھ نہٕ دَپہِ ییٚلہِ یہِ یِتھ پٲٹھۍ چھُ سیوٚدُے باسان یہِ تہِ کَرِ نہٕ حظ بے ہوش وٕچھو یہِ کیٛاہ چھُ کَران یہِ چھُ ظٲہِر شَکلہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ کیٛاہ کَران علت کران ثٲبِت گۄڈٕ پتہٕ ییٚلہِ علت ثٲبِت کٔرٕن پتہٕ ووت حُکمَس پٮ۪ٹھ گوٚو اَکھ پَزِ نہٕ اَسہِ ظٲہِر خاصیت یا ظٲہِر حیات تہِ علت پانہٕ قرار دِنۍ اگر أسۍ پانَے تہِ کَرو أسۍ چھِ شرح دِوان تِکیٛازِ تَتھ پٮ۪ٹھ چھُ پَتہٕ حُکُم مطلب مبنی آسان تہٕ گوٚو نمبر اَکھ نمبر زٕ یہِ ظٲہِر ہِشرَس منٛز کِس بُنیادَس پٮ۪ٹھ گژھو نہٕ أسۍ علتَن ہُنٛد ہِشر سَمجھِنۍ نٔتیٖجہٕ نیرِ تَمہِ سۭتۍ تہِ لاگاوو أسۍ احکام لاگو روزو أسۍ جٲری کَران مِثال کے طور پر اگر أسۍ جانوَرَن منٛز نِمو مثلاً أسۍ زَن وٕچھو یہِ زَن خِنزیٖر چھُ حرام کیٛاہ أسۍ وَنوٕ یُس تہِ کانٛہہ جانوَر أمۍ سٕنٛز شَکلہِ پٮ۪ٹھ یا أمۍ سٕنٛدِس وَزنَس پٮ۪ٹھ یا اَمہِ طٔریٖقہٕ آسہِ یہِ چھُ حرام مُجرد شَکلہِ ہِنٛدِ ہِشرٕ سۭتۍ یِتھَے پٲٹھۍ چھُ ؤنِتھ یہِ چھُ حلال گوٚو یہِ چھُنہٕ ضروٗری کہِ خالِص ظٲہِر ہِشرٕ سۭتۍ گوٚو کیٛاہ چیٖز علت مطلب مُشترک تہٕ تَمہِ سۭتۍ گژھِ نہٕ پَتہٕ شرعی حُکُم ثٲبِت اَمہِ پَتہٕ القاعدۃ العاشرہ لاقیاس فی العبادات عباداتَن ہِنٛدِس بارَس منٛز یی نہٕ قیاس کَرنہٕ تہٕ عباداتَن ہِنٛدِس بارَس منٛز قیاسُک اگر أسۍ کَرو مِثال کے طور پر نٮ۪ماز چھِ أسۍ دَپان یہِ گٔژھ لازِمَن یی پَرنہٕ کِتھ کَتھ زبٲنۍ منٛز عربی منٛز تَتھ بجایے چھُ مثلاً اَمہِ علاوٕ تہِ چھِ مٔزیٖد مِثال کے طور پر أسۍ زَن نِمو روزٕ روزٕ تہِ چھِ عبادت اَمہِ پَتہٕ زَن وَنہو أسۍ روزَن منٛز کَرِ اَکھ اِنسان دُعا کیٛاہ اَتھ دُعاہَس منٛز چھِ أمِس لازِم یہِ گوٚژھ مثلاً عربیَس منٛز کَرُن کانٛہہ اِنسان زَن دَپہِ نٮ۪ماز تہِ چھِ عبادت تَتھ منٛز تہِ چھِ عربی تہٕ روزٕ تہِ چھِ عبادت اَتھ منٛز تہِ چھِ دُعا کَرُن یہِ تہِ گوٚژھ آسُن عربی أمِس کیٛاہ ثبوٗت چھُ اَتھ وَننَس
أمس كاش ثبوت قياس يس نسهي شو إذا بقى وضوء مثلا مثلا كان إنسان زن دبي حج شو أوتر اسمه أخ شخص كرام فون تام سجن قاسي وازة دوبن إحرام هذا شلاجت نندر هذا بي مطلب يش إشكال قاسا أم سجن كي أم سات إحرام لا يش أجر نندر بي إنسان كاش مطلب شنا حالة إحرام مثلا حالت احرامس من شا اسی کہ اس گسی آسن سرد سی ٹائم اس باوزو ما شو ضروری تکیز تات من شو یم سات اس وچان چھ پات منا مزدلفہ عرفات وغیرہ تاچ مزدلفہ اس من شو رات تیوان احرام کس حال دس من تو اس لئے تم سات چھو تمس رات یل سو گزار سو کائت رود باوزو تو اتنسن چھو اصلی اس کات وانین چھے کان انسان زن دبی یس حج کس عبادت اس من چھو یکو سر سی ات عبادت اس من آسون باوزو دبو سبو دب نماز چھنس باوزو آسا یہ چھے عبادت کیا یم قیاسات چلن وارگیا بدعات کئی دین اس من رائج وجہ گو تات عبادات من قیاس کے فساد ست تو چھو واریا بدعات ناز خود من چھو نا ہو یہ لی ہوتی ہو گو یہ تیاز گو نہیں مگر الحمدللہ ہم سادہ اسنی یہ قائد کہ لا قیاس فی العبادات عبادات المشن عبادات المس کیا اشتل الاصل فی العبادات التوقف یعنی اچھو ٹھہراؤ کچھ نہیں کرنا ہے سوائے وہی جو ثابت ہوگا اللہ تعالیٰ دینا سائن روپ سمجھنو ویروت کرنو اکتاو فی واخر دعوانا الحمدللہ رب العالمین.